وأصحابه الكاملين الواصلين المتقين المجاهدين، وعلى من اتبعهم بإحسان إلى يوم الدين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله عز وجل في القرآن الكريم: أستعيذ بالله السميع العليم من الشيطان الرجيم. رب أعوذ بك من همزات الشياطين وأعوذ بك رب أن يحضرون. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. صدق الله تعالى وصدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين. الحمد لله رب من لساني يفقهوا قولي. مےٚ کوٚر تۄہہِ برونٛٹھ کنہِ قرآنِ کریٖمُک چھُ سورہ شریٖف، سورۃ الرحمن، 27مہِ پارِ منٛز مدینہ پاکس منٛز نٲزِل گٔمٕژ سورت، مدنی سورت۔ اَمہِ کُے گۄڈٕنیُک آیت، دوٚیِم آیت، ترٛیٚیِم آیت تہٕ ژوٗرِم آیت کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تِلاوت۔ مےٚ چھُنہٕ یِمن ژۄشوٕنی آیتن تۄہہِ برونٛٹھ کنہِ تفسیٖر کرُن غرض کینٛہہ۔ اصل چھُ آز 11 ربیع الاول 1447 ہجری۔ پگاہ چھُ 12 ربیع الاول۔ یِمنٕے دۄن دۄہن درمیان یۄس رات چھِ، یعنی أزِچ رات، أتھۍ رٲژ منٛز اوٚن صُبحس، صُبحٕکہِ وقتہٕ تشریٖف یتھ دُنیاہس منٛز بظٲہِر سرور دو عالم جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ چھُ مقصوٗد یتھ موقعس پٮ۪ٹھ، آز چھُ جمعۃ المبارک، 11 ربیع الاول تہِ چھُ، یتھ مخصوٗص موقعس پٮ۪ٹھ کرٕ بہٕ تُہنٛدِس خدمتس منٛز اکھ کتھ عرض، یہِ کتھ کرٕ بہٕ سمجھاونٕچ کوٗشش۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز یۄس ذات چھِ، آقا علیہ الصلوۃ والسلامن ہُنٛد یُس وجوٗدِ پاک چھُ، آقا علیہ الصلوۃ والسلامن ہٕنٛز یۄس ذاتِ مبارکہ چھِ، امِچ مکمل معرفت، یعنی مکمل پہچان ہیٚچ نہٕ کٲنٛسے حٲصِل کٔرِتھ۔ آقا علیہ الصلوۃ والسلامن ہُنٛد مقام چھُ سُہ مقام یُس نہٕ سٲنِس ادراکس منٛز، سانہِ عقلہِ منٛز، سٲنِس تصورس منٛز، سٲنِس علمس منٛز ہیٚکہِ یِتھ کینٛہہ۔ تِم فضٲیِل، سۄ شان چھِ اللہ تعالیٰ ہن عطا کٔرمٕژ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس گژھِ یہِ عقیٖدٕ آسُن کہِ آقا علیہ الصلوۃ والسلامن ہیوٗ نہ اوس کانٛہہ، نہ چھُ کانٛہہ، نہ آسہِ کانٛہہ۔ یہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ جوانس عقیٖدٕ آسُن، پرٛٮ۪تھ کٲنٛسہِ بُزرگس، پرٛٮ۪تھ کٲنٛسہِ ماجہِ، بیٚنہِ، کورِ، کہِ حضور علیہ الصلوۃ والسلام چھِ بے مثال۔ تِم چھِ بے مثال۔ کتھ منٛز ہٮ۪کو أسۍ مثال دِتھ؟ تُہۍ وٕچھِو، أسۍ چھِ ماجہِ زٮ۪وان۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سپٕدۍ تولُد، تِم تہِ زاے۔ پتہٕ وٕچھِو سون ماجہِ زیُن تہٕ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد تولُد گژھُن، اتھ کۭژاہ فرق چھِ۔ پرٛٮ۪تھ کُنہِ وٕچھِو تُہۍ یِتھَے پٲٹھۍ، حتیٰ کہِ أسۍ چھِ بیت الخلا، حاجت بشریہ، واش روٗم چھِ أسۍ گژھان، اَسہِ چھُ پٮ۪وان مُختٔلِف کیٚمِکل استعمال کَرُن، کہِ آب تہِ چھُ اَتِتھَس، باتھ روٗم بَنٲیِتھ تہِ چھُ شوٗبہِ دار واش روٗم۔ تَمہِ پَتہٕ تہِ چھُ اَسہِ کیٚمِکل پٮ۪وان استعمال کَرُن، بدبوٗ گٔژھ نہٕ وۄتھٕنۍ۔ اگر کیٚمِکل استعمال کرو نہٕ، تعفن وۄتھِ، اُلٹی یی اِنسانس۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد حاجت بشریہ فرماوُن، یتھ مقامس پٮ۪ٹھ تِم حاجت بشریہ ٲسۍ فرماوان، تتہِ اوس صرف آسان خوشبو۔ حضرت ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہن کوٚر عرض حضور علیہ الصلوۃ والسلامن، ییٚتِس تُہۍ حاجت بشریہ چھِو فرماوان، بول و براز چھِو فرماوان، تتِس چھُنہٕ کِہیٖنۍ آسان موٗجوٗد، صرف خوشبوٗیی یوت۔ کۭژاہ فرق چھےٚ وۄنۍ؟ گوٚو، کُنے منٛز ہٮ۪کو نہٕ أسۍ جناب رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز کُنہِ چیٖزس ہٮ۪کو نہٕ أسۍ تِمن سۭتۍ مثال دِتھ، کیازِ تِم چھِ بے مثال۔ شاباش، کیٛاہ چھِ؟ بے مثال۔ تُہۍ وٕچھِو یِتھَے پٲٹھۍ آفتابٕچ یِم زٕژٕ چھِ، یَتھ تُہۍ ریز چھِو وَنان، تِم چھِ پٮ۪وان سٲنِس وجوٗدس۔ سون وجوٗد چھُنہٕ لطیٖف کینٛہہ، یہِ چھُ کثیٖف۔ سٲنِس وجوٗدس چھُ کثافت۔ تَمہِ کِنۍ چھِ یِم زٕژٕ رُکان۔ سون وجوٗد چھُنہٕ ہٮ۪کان یِم زٕژٕ ایبزارب کٔرِتھ، یِم چھِنہٕ ہٮ۪کان جذب کٔرِتھ کینٛہہ، یِم چھِ زٕژٕ گژھان واپس رِفلیکٹ۔ پتہٕ چھِ ییٖتِس حصس منٛز أسۍ چھِنہ آسان، اَتھ حصس چھِ آفتابچہِ زٕژٕ پٮ۪وان، تِم چھِ رُکان، تِم چھِنہٕ جذب ایبزارب گژھان کینٛہہ، تِم چھِ واپس گژھان، رِفلیکٹ گژھان۔ ییٖتِس حصس چھُ پٔتھۍ کِنۍ اَنہِ گوٚٹ گژھان، ییٖتِس حصس پٮ۪ن نہٕ زٕژٕ، آفتابچہِ پرٛٮ۪و پٮ۪ن نہٕ ییٖتِس حصس کینٛہہ، کیٛازِ أسۍ روٗدۍ نا ٹھوٚر، اَسہِ چھِ جسمس منٛز کثافت، أسۍ چھِ کثیٖف، تَمی چھُ پٔتھۍ کِنۍ آسان اَنہِ گوٚٹ گوٚمُت، تَتھ چھِ وَنان ژھاے۔ نتہٕ چھَنہٕ ژھاے فی نفسی کانٛہہ حقیٖقت، ژھاے چھَنہٕ کانٛہہ حقیٖقت تھاوان کینٛہہ۔ یہِ چھُ اَنہِ گوٚٹ گژھان زٔمیٖن کِس تیٖتِس حصس، تہٕ أسۍ چھِ وَنان أتھۍ ژھاے۔ یہِ گوٚو سون جسم۔ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ ساتہٕ زٔمیٖنَس پٮ۪ٹھ کھڑا ٲسۍ تشریٖف تھاوان، آفتاب اوس آسان بیٚیہِ تہِ، مطلب، مکہ شریٖفُک، مدیٖنُک، سعودی عربیُک گرم۔ تِمن اوس پٔتھۍ کِنۍ تہِ آسان، یعنی پرٛٮ۪تھ طرفہٕ گاش، برٛونٛٹھۍ کِنۍ تہِ گاش۔ ژھاے ٲس نہٕ آسان۔ کیٛازِ؟ تِہُنٛد جسمِ اطہر یُس چھُنہ، یہِ چھُ لطیٖف، یہِ چھُنہٕ کثیٖف کینٛہہ، اَتھ چھَنہٕ کثافت کینٛہہ، نعوذ باللہ۔ یہِ چھُ یوٗتاہ لطیٖف، زٕژٕ آسہٕ اَپارِ یَپور تَران۔ مطلب، کتھ چیٖزس ہٮ۪کو أسۍ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن کٲنٛسہِ تہِ یا کٲنٛسہِ ہٕنٛدِس کُنہِ تہِ چیٖزس کِتھ پٲٹھۍ ہٮ۪کو أسۍ مثال دِتھ آقا علیہ الصلوۃ والسلامن ہٕنٛز؟ یہِ چھُ سمجھُن، اتھ پٮ۪ٹھ چھُ غور کرُن۔ یہِ چھُ دِلس منٛز کھٔنِتھ تھاوُن کہِ میرے آقا جیسا نہ کوئی تھا، نہ کوئی ہے، نہ کوئی ہوگا۔ یہِ چھُ عقیٖدٕ تھاوُن۔ تۄہہِ چھا کتھ سمجھ یِوان؟ بہٕ سمجھاو تۄہہِ یِہوٚے کتھ أکِس نٔیِس طریٖقس منٛز، یعنی بہٕ کرٕ قرآن بیان تہٕ تُہۍ سمجھزیو کہِ یُس یہِ جناب رسول اللہ صلی اللہ علیہ وسلم وجوٗدِ نازنیٖن چھُ، یہِ اتھ منٛز کیٛاہ کائنات چھِ، اتھ منٛز کیٛاہ نورانیت چھِ، اتھ منٛز کیٛاہ معرفت چھِ، اتھ منٛز کیٛاہ عالمیٖن چھِ، اتھ تاجدارِ کائنات علیہ الصلوۃ والسلام ہٕنٛدِس وجوٗدِ نازنیٖنس منٛز، تتھ چھُنہٕ انتہا اسہِ نِش، یعنی لِمٹ چھنہٕ تتھ اسہِ نِش کینٛہہ، اند چھُنہٕ اسہِ، اینڈ چھُنہٕ تتھ اسہِ نِش کینٛہہ، سٲنۍ پہنچی چھنہٕ توٚتام۔ تۄہہِ چھا توجہ؟ یہِ چھُ سمجھُن۔ یہِ سمجھِو تُہۍ یِتھ پٲٹھۍ، یۄس کِتاب، یُس کلام اللہ پاکن عطا کوٚر جناب رسول اللہ صلی اللہ علیہ وسلمن، ٲخری معجزٕ یتھ ونو أسۍ، یُس معجزٕ وٕنکیٚس تہِ چھُ سانٮ۪ن گرن منٛز موٗجوٗد، مگر یہِ چھُ افسوس کہِ اسہِ چھُنہٕ وٕنہِ یہِ سمجھ آمُت کینٛہہ، یہِ کِتھ پٲٹھۍ چھُ معجزٕ۔ اسہِ چھنہٕ وٕنہِ فرصت آمٕژ کینٛہہ، أسۍ کرو اتھ پٮ۪ٹھ غور کہِ زوٗنہِ زٕ ٹُکرٕ کرنہٕ کھۄتہٕ بوٚڑ معجزٕ چھُ اسہِ گرس منٛز قرآنِ مجیٖد۔ جناب رسول اللہ صلی اللہ علیہ وسلم ساروی کھۄتہٕ بوٚڑ معجزٕ، ییٚمہِ سۭتۍ تِمو دعوت دِژ، ییٚمہِ سۭتۍ تِمو کفارن چیلنج کوٚر، ییٚمہِ سۭتۍ تِمو مشرکیٖنن، منکریٖنن، کافریٖنن چیلنج کوٚر کہِ یہِ کلام چھُ میٲنِس نبوتس دلیٖل۔ ؤلِو یِیِو برونٛٹھ کُن، کٔرِو کلامس پٮ۪ٹھ کتھ۔ مقابلہٕ یِمو ہیوٚت تہِ کرُن، تِم گٔے شرمندٕ، خوار تہٕ ذلیل تہٕ رسوا، مگر مقابلہٕ ہیوٚکُکھ نہٕ قرآنِ مجیدس سۭتۍ کٔرِتھ کینٛہہ۔ أسۍ چھِ سٮ۪ٹھاہ دوٗر قرآنِ مجید نِش۔ قرآنِ مجیدُک یُس متن چھُ، قرآنِ مجیدٕکۍ کلمات، اکثر مسلمان جوانن چھُنہٕ تگان سُہ پرنُے۔ یِمن وۄنۍ پرُن تگہِ، تِمو منٛز چھُنہٕ اکثرن تگان صحیح پرُن کینٛہہ۔ یِمن وۄنۍ صحیح چھُ تگان پرُن، تِمن چھُنہٕ سمجھُن تگان کینٛہہ۔ قرآنِ کریٖمس سۭتۍ ییٚلہِ تعلق قٲیِم چھُ گژھان، یہِ چھُ انقلاب انان۔ یہِ چھُنہٕ پانہٕ ہدایت۔ الف لام میم ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ یا بیٚیِس مقامس پٮ۪ٹھ، شہر رمضان الذی انزل فیہ القرآن ہدی للناس، تمام لُکن خٲطرٕ ہدایت۔ یُس اتھ ہدایتس کُن گژھان چھُ، سُہ چھُ ہدایتی لبان۔ یُس پٔزۍ پٲٹھۍ اتھ سۭتۍ تعلق چھُ جوڑان۔ کم سے کم زیادٕ وقت نہٕ کینٛہہ، اگر اَکٕے آیت تُہۍ پرٛٮ۪تھ دۄہ پٔرِو، اگر أسۍ اَکٕے آیت پرٛٮ۪تھ دۄہ پرو، پتہٕ کرو تتھ پٮ۪ٹھ غور، فکر کرو، پتہٕ وٕچھو اتھ آیتس ما چھِ تفسیٖر کٔرمٕژ جناب رسول اللہ صلی اللہ علیہ وسلم، صحابہ رضی اللہ عنہم اجمعینو کیٛاہ تفسیٖر چھِ امِچ بیان کٔرمٕژ، اسلافن منٛز یِم مفسرین ٲسۍ تِمو کیٛاہ تفسیٖر کٔر امِچ بیان، علم الاشاراتس منٛز، علم تصوفس منٛز کیٛاہ چھِ امِچ تفسیٖر، اتھ پٮ۪ٹھ کرُن غور فکر۔ اکٕے آیت پرٕنۍ، مےٚ کیٛاہ چھِ یہِ آیت مطالبہٕ کران، مےٚ کیٛاہ چھِ یہِ آیت ونان؟ کیٛازِ یہِ ہسا چھُ قرآنِ کریم اللہ تعالیٰ سُنٛد اکھ خط اکھ مےٚ تٔمۍ سوٗزمُت۔ بہٕ اوسُس تٔمۍ سٕے نِش۔ أسۍ آے کتہِ؟ انا للہ۔ اسہِ گژھُن کوٚت؟ و انا الیہ راجعون۔ آے تہِ تٔمۍ سٕے نِش، گژھُن تہِ تٔمۍ سٕے نِش۔ یُس یہِ منٛزٕ باگ أسۍ امتحانس منٛز تٔمۍ ترٛٲے أسۍ، لقد خلقنا الانسان فی احسن تقویم، احسن بنٲیِتھ، ثم رددناہ اسفل سافلین، پتہٕ ترٛٲیِن گٹھیا جگہس منٛز دُنیاہس منٛز۔ دُنیاہس چھُ معنی گٹھیا، پست۔ یتھ پست جگہس منٛز ترٛٲیِن، اسفل سافلینس منٛز، یہِ ترٛٲیِن امتحانن۔ تہٕ اتھ امتحانس منٛز کِتھ پٲٹھۍ گژھو أسۍ کامیاب؟ أسۍ کِتھ پٲٹھۍ لبہون اللہ پاک؟ اسہِ کِتھ پٲٹھۍ گژھِ حٲصِل تٔمۍ سٕنٛز رضا؟ تمہِ خٲطرٕ سوٗزُن خط، مےٚ کِتھ پٲٹھۍ مِلیو تُہۍ؟ تمے حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہس کوٚر أکۍ شخصن عرض، حضرت، مےٚ کٔرِو نصیحت کینٛہہ۔ فرمونس، قرآن پر، ییٚتٮ۪ن ییٚتٮ۪ن یا ایھا الذین آمنو آسی، اے با ایمانو، اللہ پاک فرماوان، تتٮ۪س کٔرزِ غور، ژےٚ کری اللہ تعالیٰ پانے نصیحت۔ یعنی قرآنِ کریٖمس منٛز چھُ اللہ تعالیٰ اسہِ نصیحت کران، سمجھاوان، تُہۍ کم چھِو، تُہۍ کتہِ آیوٕ، وٕنکیٚس کتہِ چھِو، گژھُن کوٚت چھُو، مقصدِ تخلیٖق سمجھاوان۔ تہٕ بہر صورت بہٕ اوسُس تۄہہِ عرض کران، أسۍ چھِنہٕ قرآنِ کریٖمس نزدیٖک گژھان کینٛہہ۔ قرآنِ کریٖمس منٛز تہِ چھِ جامعیت۔ کیٛاہ چھِ؟ جامعیت۔ یِتھ پٲٹھۍ گامس منٛز آسان پانٛژھ ستھ محلہٕ مسجدٕ، ییٚتہِ پانٛژھ نٮ۪ماز آسان پرنہٕ یِوان، جمعہ آسہِ یِوان پرنہٕ جامعہس منٛز۔ جامع چھُ عربی لفظ۔ جامع مسجد چھِ جامع مسجد امہِ موٗجوٗب ونان، یہِ چھِ تمام محلہٕ چٮ۪ن مسجدن ہٕنٛدٮ۪ن مقتدین پانس منٛز جمع کران۔ ییٖژ چھِ آسان یہِ بٔڑ، یہِ چھِ جامع۔ یِتھے پٲٹھۍ چھُ قرآنِ کریٖم جامع کتاب، اتھ منٛز چھُ پرٛٮ۪تھ کُنیُک بیان۔ تۄہہِ چھا توجہ؟ تہٕ بہٕ کرٕ تۄہہِ بیان حظ از امہِ اندازٕ، یُس زن اکھ نوٚو انداز آسہِ۔ قرآنِ کریٖمٕے کرٕ بہٕ بیان کہِ جناب رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز یۄس ذاتِ اقدس چھِ، تمِچ مکمل معرفت، پہچان ہیٚکہِ نہٕ اسہِ منٛز حٲصِل کٔرِتھ کٕہٕنۍ۔ سُہ چھُ آقا علیہ الصلوۃ والسلامن اللہ تعالیٰ ہن مقام کوٚرمُت عطا۔ تہٕ ییٚمہِ انداز کرٕ بہٕ بیان تُہنٛدِس خدمتس منٛز۔ قرآنِ مجیٖد چھِ سۄ کِتاب، قرآنُک معنی ہی چھُ اکھ معنی، اکھ معنی چھُ لفظِ قرآنس جامعیت، یتھ منٛز سورُے آسہِ بیان۔ سۄ کِتاب یتھ منٛز پرٛٮ۪تھ کینٛہہ آسہِ جمع آمُت کرنہٕ۔ یہِ چھُ قرآنِ مجیٖدس اکھ معنی۔ لفظِ قرآن چھُ عربی لفظ، واریاہ معنی چھِ اتھ۔ اکھ معنی چھُ اتھ یُس بار بار یی پرنہٕ۔ اور یہِ چھِ سۄ کِتاب یۄس دُنیاہس منٛز ساروی کِتابو کھۄتہٕ زیادٕ چھِ یِوان پرنہٕ۔ اور پرٕنۍ تہِ چھِ ساروی کھۄتہٕ زیادٕ۔ کیازِ فرمو شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریمو، لا تنقضی عجائبہ، روایت چھِ، فرمو سا رسول اللہ صلی اللہ علیہ وسلمو کہِ قرآنِ مجیدٕکۍ معجزات گژھن نہٕ ختم زانٛہہ، مگر تِم معجزات حٲصِل کرن وٲلۍ گژھن آسٕنۍ۔ انتہا چھُنہٕ تِمن معجزاتن کینٛہہ۔ تہٕ قرآنِ مجید چھُ سۄ کِتاب یتھ منٛز پرٛٮ۪تھ کینٛہہ جمع آسہِ آمُت کرنہٕ، جامع کِتاب۔ یہِ چھُ اتھ اکھ معنی۔ اگر تۄہہِ پتہ آسہِ، از برونٛٹھ چھِ 1000 ؤری آمٕژ کِتاب لیکھنہٕ، المفردات فی غریب القرآن، امام راغب اصفہانی علیہ رحمہ سٕنٛز۔ یہِ چھِ امام غزالی علیہ رحمن ییٚمہِ آیہِ امہِ کِتابہِ ہُنٛد تعارُف دیُتمُت کہِ نیٖلِس آسمانس تل کنہِ نسا چھنہٕ قرآنِ مجیدٕچ یِژھ ڈکشنری کانٛہہ۔ أتھۍ منٛز چھِ یِم لیکھان، تسمیة هذا الكتاب قرآنا من بين كتب الله، یُس ہسا یتھ نبی پاک صلی اللہ علیہ وسلم ہٕنٛزِ کِتابہِ قرآنِ مجیدس قرآن آو ناو یہِ تھاونہٕ، اتھ ہسا چھُ وجہ تمام یِم آسمٲنی کِتابہٕ چھِ، کُنے کِتابہِ آو نہٕ قرآن ناو تھاونہٕ، سوائے تاجدارِ کائنات علیہ الصلوۃ والسلامن یُس کلام کِتاب آو عطا کرنہٕ، اتھ آو ناوٕے تھاونہٕ قرآن۔ کیازِ؟ لكونه جامعا لثمرة كتبه، بل لجمعه ثمرة جميع العلوم۔ فرماوان، یِم تہِ تمام آسمٲنی کِتابہٕ چھِ، تِمن آسمٲنی کِتابن منٛز یِم علوم چھِ، تِم چھِ سٲری قرآنِ مجیدس منٛز جمع۔ تِمے یوت نہٕ کینٛہہ، بل لجمعه ثمرة جميع العلوم، یِم تہِ علوم چھِ، تِم تمام علوم چھِ قرآنِ مجیدس منٛز جمع۔ تمے ہسا آو وننہٕ اتھ تمام آسمٲنی کِتابو منٛز اتھ کِتابہِ قرآن۔ یُس بہٕ تۄہہِ سمجھاونٕچ کوٗشِش کران کہِ قرآنس منٛز چھِ جامعیت، قرآنس منٛز چھُ سورُے جمع۔ یِتھے پٲٹھۍ چھُ قرآنِ مجید پانہٕ بیان کران، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، ونزلنا علیک الکتاب تبیانا لکل شیء۔ اتھ منٛز یُس قرآنِ مجید کہِ نزولٕچ ذِکر آیہِ کرنہٕ، یہِ کِتاب حظ کٔر اَسہِ تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم نٲزِل۔ یہِ کِتاب چھےٚ کیٛاہ؟ تبیانا لکل شیء۔ تبیان گوٚو تفصیلی بیان، اجمالی بیان نہٕ کینٛہہ، تفصیلی بیان۔ تبیانا لکل شیء، کل شیء ییٚلہِ یِیہِ، اتہِ روٗد نہٕ تمام کائنات منٛز نٮ۪بر کِہیٖنۍ۔ یونیورس پلس نان یونیورس، جمادات، نباتات، حیوانات، انسان، جنات، فرشتہٕ، آسمان، زمین، آبی مخلوق، خشکی مخلوق، جنگلی مخلوق، ہوٲیی مخلوق، تمام آو اتھ منٛز، کل شیء۔ تہٕ قرآن دپان، تبیانا لکل شیء، پرٛٮ۪تھ کُنہِ چیٖزٕچ تفصیٖل چھِ قرآنِ مجیدس منٛز۔ قرآنس منٛز چھِ جامعیت، قرآن چھُ جامع۔ بہٕ چھُس تۄہہِ یہِ کتھ یژھان سمجھاوُن کہِ قرآنِ مجید چھُ جامع۔ قرآنِ مجید کٮ۪ن علومن چھَنہٕ انتہا کینٛہہ، قرآنِ مجید کٮ۪ن معارفن چھُنہٕ اینڈ کینٛہہ، قرآنِ مجید کٮ۪ن خواصن چھُنہٕ لِمٹ کینٛہہ۔ امِکۍ علوم، امِکۍ معارف، امِکۍ حکم، امِکۍ اسرار قرآنِ مجیدٕکۍ۔ بیٚیہِ جایہِ چھُ اللہ تعالیٰ فرماوان، یہِ اوس یُس مےٚ تۄہہِ آیہِ کریم عرض کوٚر، یہِ اوس سورہ نحل۔ سورہ یوسفس منٛز چھُ اللہ پاک فرماوان قرآنِ مجیدس متعلق، وتفصیل کل شیء۔ ہُتھ منٛز اوس تبیانا لکل شیء، یتھ منٛز چھُ تفصیل کل شیء۔ وتفصیل کل شیء، پرٛٮ۪تھ کُنہِ چیٖزُک تفصیلی بیان چھُ قرآنِ مجیدس منٛز۔ سورہ انعامس منٛز چھُ، ما فرطنا فی الکتاب من شیء۔ فرطناہس چھُ تفسیر جلالینس منٛز لیکھِتھ ترکنا، یعنی اسہِ نسا ترٛوو نہٕ کٕہٕنۍ چیٖز یُس نہٕ اسہِ بیان کوٚر قرآنِ مجیدس منٛز۔ پرٛٮ۪تھ کانٛہہ چیٖز کوٚر اسہِ قرآنِ مجیدس منٛز بیان۔ یِتھے پٲٹھۍ چھُ سورہ انعامس منٛز آیت نمبر 59، ولا رطب ولا یابس الا فی کتاب مبین۔ کینٛہہ چیٖز چھِ ڈراے، کینٛہہ چیٖز چھِ ویٹ، کینٛہہ چھِ تر، کینٛہہ چھِ خۄشِک۔ اللہ تعالیٰ فرماوان، نہ چھُ خۄشِک کانٛہہ چیٖز، نہ چھُ تر کانٛہہ چیٖز۔ خۄشِک چیٖزن ہُنٛد تہِ تہٕ تر چیٖزن ہُنٛد تہِ چھُ ذِکِر قرآنِ مجیدس منٛز۔ پرٛٮ۪تھ کُنہِ چیٖزُک بیان چھُ قرآنِ مجیدس منٛز۔ بیٚیہِ جایہِ فرماوان سورہ اسراءس منٛز، وَكُلَّ شَيْءٍ فَصَّلْنَاهُ تَفْصِيلًا۔ اسہِ ہسا کوٚر قرآنِ مجیدس منٛز پرٛٮ۪تھ کانٛہہ چیٖز الگ الگ مفصل بیان۔ دوستو، جوانو، اسہِ چھُنہٕ وُنہِ قرآنِ مجیدُک تعارف تہِ۔ اگر أسۍ قرآنِ مجیدٕچ خصوٗصیات پرٛژھِ کانٛہہ، امہِ کِتابہِ ہٕنٛدۍ خصوٗصیات کیٛاہ چھِ، اسہِ تگہِ نہٕ بیانٕے کرُن۔ اور یہِ چھِ سٲنۍ مُقدس کِتاب، اور یہِ چھُ زِندٕ معجزٕ، اور یِہوٚے چھُ سُہ معجزٕ ییٚمہِ سۭتۍ وٕنکیٚس تہِ کُفرس چیلنج گژھِ۔ قرآنِ مجید، یہِ کٔرِو تُہۍ سمجھنٕچ کوٗشِش کہِ قرآنِ مجیدس منٛز چھِ جامعیت۔ علامہ برہان لیکھان، علامہ برہان، ما من شيء فهو في القرآن أو فيه أصله۔ دپان، کٕہٕنۍ چیٖز چھُنہٕ کائناتس منٛز ییٚمہِ چیٖزٕچ ذِکِر نہٕ قرآنِ مجیدس منٛز چھِ، اگر نہٕ براہ راست تمہِ چیٖزٕچ ذِکِر چھِ، تمہِ چیٖزٕچ یۄس بُنیاد تہٕ اصل تہٕ روٗٹ تہٕ آرِجن تہٕ منبع چھُ، تمیُک ذِکِر چھُ قرآنِ مجیدس منٛز۔ امام جلال الدین سیوطی لیکھان، الاتقان چھِ تِہنٛز مشہوٗر کِتاب، ما من شيء إلا يمكن استخراجه من القرآن لمن فهمه الله۔ ناممکن نسا چھُیی نہٕ یہِ، یہِ ہسا چھُ ممکن کہِ پرٛٮ۪تھ کانٛہہ چیٖز ہٮ۪کون أسۍ قرآنِ مجیٖد منٛز بیان کٔرِتھ، مگر سُے ہیٚکہِ بیان کٔرِتھ ییٚمِس سُہ فہم آسہِ اللہ پاکن عطا کوٚرمُت۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما فرماوان أتھۍ الاتقانس منٛز، لو ضاع لي عقال بعير، اگر ہسا مےٚ اوٗنٹہٕ سٕنٛز رز رایہِ، لوجدته في كتاب الله، بہٕ ژھانٛڈن سۄ قرآنِ مجیٖد منٛز، ژھانٛڈنٕے یوت نہٕ کینٛہہ، بہٕ لبن تہِ سۄ قرآنِ مجیٖد منٛز۔ یہِ چھُ قرآنِ مجیٖدٕچ جامعیت، یُس پیغام ہٮ۪تھ جناب رسول اللہ صلی اللہ تعالیٰ علیہ وسلم تشریف اوٚن تِمو پیغام ہٮ۪تھ، سُہ چھُ قرآنِ مجیٖد۔ باقٕے یہِ حدیث چھُ تتھ چھُ فرماوان حضرت امام شافعی رحمۃ اللہ تعالیٰ علیہ، ما بلغني حديث عن رسول الله صلى الله عليه وسلم على وجهه إلا وجدت مصداقه في كتاب الله۔ فرماوان امام شافعی علیہ رحمہ، یُس تہِ مےٚ نِش حدیث ووت، مےٚ نِش نسا ووت نہٕ کٕہٕنۍ تہِ حدیث، یُس تہِ حدیث ووت مےٚ نِش، تمیُک مصداق وُچھ مےٚ اصل قرآنِ مجیدس منٛز۔ یعنی سُہ وُچھ مےٚ قرآنِ مجید منٛزٕے درٛامُت سُہ حدیث پاک۔ گوٚو قرآنِ مجیدس چھِ جامعیت۔ الاتقانس منٛز چھِ حافظ سیوطی علیہ رحمہ درج کران روایت، یہِ چھِ حضرت حسن سٕنٛز روایت، کہِ اللہ تعالیٰ ہن کرِ 104 کتابہٕ نٲزِل، یِمن منٛز تمام کائناتٕکۍ علوم و معارف چھِ۔ تِم 104 کتابہٕ یِم تِمن منٛز علوم و معارف ٲسۍ تمام کائناتٕکۍ، تِم کٔرِن ژورن کتابن منٛز جمع۔ تورات، زبور، انجیل تہٕ قرآن۔ یِم گۄڈٕنِچ ترٛےٚ کتاب چھِ، تورات، انجیل تہٕ زبور، یِم یِمن منٛز علوم چھِ، تِم سٲری کٔرِن قرآنِ مجیدس منٛز جمع۔ جمع القرآن علوم الاولین والآخرین۔ قرآنِ مجیدن کٔرۍ پانس منٛز جمع علوم الاولین والآخرین۔ بحيث لم يحط بها علما حقيقة إلا المتكلم بها ثم رسول الله صلى الله عليه وسلم۔ دپان، امہِ حیثیت سۭتۍ ہیٚکہِ نہٕ قرآنِ مجیدٕچ کتھٕے کٔرِتھ کانٛہہ، کہِ قرآنِ مجیدس چھُنہٕ احاطہٕ کینٛہہ، شُمار کینٛہہ، امہِ کٮ۪ن علومن، امہِ کٮ۪ن معارفن، امہِ کٮ۪ن حکمن، امہِ کٮ۪ن اسرارن، اتھ چھُنہٕ شُمارٕے، اتھ ہٮ۪کو نہٕ احاطے کٔرِتھ۔ اتھ چھِنہٕ لِمٹیشنز نٕے، اتھ چھُیی نہٕ اند قرآنِ مجیدس۔ دوستو، ییٚلہِ تۄہہِ یہِ اکھ کتھ سمجھ آیوٕ کہِ قرآنِ مجیدس منٛز چھِ جامعیت، قرآنِ مجیدس منٛز چھُ پرٛٮ۪تھ کُنہِ چیٖزُک تفصیٖلی بیان، قرآنِ مجیدس منٛز چھُ الگ الگ چیٖزن ہُنٛد مُفصل بیان، قرآنِ مجیدس منٛز چھُ پرٛٮ۪تھ کُنہِ چیٖزُک اصل، قرآنِ مجیدس منٛز چھُ علوم الاولین والآخرین، قرآنِ مجیدس ہٮ۪کو نہٕ أسۍ انتہا وٲتِتھ۔ یہِ کتھ آیا سمجھ؟ امہِ پتہٕ پکو أسۍ برونٛٹھ۔ الرحمن، یِم مےٚ قرآنِ کریٖمٕکۍ آیہِ کریٖم کینٛہہ پرے سورۃ الرحمنٕکۍ۔ الرحمن، رحمان گوٚو أمۍ سٕنٛز رحمت ایکسٹینسِو آسہِ، رحیم گوٚو أمۍ سٕنٛز رحمت اِنٹینسِو آسہِ۔ رحمان تمامس عام رحمت، کٲفرس تہِ تہٕ مُسلمانس تہِ، ہیٚنٛدِس تہِ تہٕ سِکس تہِ، بدکارس تہِ تہٕ نیکوکارس تہِ، وفادارس تہِ تہٕ بے وفاہس تہِ، محبس تہِ تہٕ دیٖن کِس دُشمنس تہِ۔ الرحمن، عام رحمت۔ علم القرآن، امی رحمانن ہیٚچھنوو قرآن۔ کُس ہیٚچھنووُن قرآن؟ خلق الانسان، پٲدٕ کوٚرُن انسان۔ انسانس منٛز چھُ الف لام، الانسان۔ یہِ گوٚو معرب باللام۔ یہِ گوٚو معرب باللام۔ یہِ بنیو خاص انسان۔ یِتھ پٲٹھۍ أسۍ ونو کتاب، بہٕ ونہٕ بُک۔ کٲنٛسہِ یی نہٕ سمجھ کۄس کتاب، انگلش کتابا، اردو کتابا، فارسی کتابا، سنسکرت کتابا، ہندی کتابا، میتھمیٹکسٕچ کتابا، جیوگرافی ہٕنٛز کتابا، فزکسٕچ کتابا، کۄس کتاب؟ کٲنٛسہِ یی نہٕ سمجھ۔ ییٚلہِ بہٕ ونہٕ الکتاب، the book, یہِ چھِ کۄس تام خاص کتاب۔ یِتھے پٲٹھۍ ییٚلہِ ونو انسان، یہِ چھَنہٕ پتہٕے کُس انسان، عربُکا، عجمُکا، مُسلمانا، کٲفِرا، زٔنیا، مردا، لۄکُٹا، بوٚڑا، گامُکا، شہرا، نیکا، بدا، یہِ چھَنہٕ پتہٕے۔ ییٚلہِ ونو الانسان، یہِ چھُ خاص انسان۔ اللہ تعالیٰ فرماوان، رحمانن ہیٚچھنوو قرآن، انسان کوٚرُن پٲدٕ، خاص انسان۔ سُے خاص انسان، علمہ البیان، سُے ہیٚچھنووُن امہِ قرآنِ مجیدُک بیان۔ یہِ کُس خاص انسان چھُ؟ یہِ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سُہ ہیٚچھنووُن امہِ قرآنِ مجیدُک بیان۔ کٔمۍ ہیٚچھنوو؟ بیٚیِس مقامس پٮ۪ٹھ چھُ اللہ تعالیٰ فرماوان سورۃ الاعلیٰ ہس منٛز، فرماوان چھُ، سنقرئک، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، أسۍ حض پرناوہوتھ ژٕ عنقریبٕے۔ اللہ تعالیٰ فرموون حضور علیہ الصلوۃ والسلامن، أسۍ پرناوہو تُہۍ عنقریبٕے۔ فلا تنسى، یُتھ پرناوہو، مٔشتھٕے گژھیو نہٕ زانٛہہ۔ مٔشتھٕے گژھیو نہٕ زانٛہہ۔ قرآنِ مجیدٕچ یۄس جامعیت چھِ، اللہ تعالیٰ فرماوان کہِ آقا علیہ الصلوۃ والسلامن متعلق، یِم ہسا ہیٚچھنٲے أسۍ سورُے قرآنُک بیان۔ بہٕ کرٕ تۄہہِ کینٛہہ تفسیٖر عرض، یِمو سۭتۍ تۄہہِ سمجھ یِیہِ آقا علیہ الصلوۃ والسلامو کیٛاہ ہیوٚچھ قرآنِ مجیدُک بیان۔ امام خازن چھُ لیکھان لباب التاویلس منٛز، تفسیر خازن چھِ مشہوٗر تفسیٖر، 700 ؤری برونٛٹھ آمٕژ لیکھنہٕ۔ فرماوان، الرحمن علم القرآن، رحمانن ہیٚچھنوو قرآن۔ کُس ہیٚچھنووُن؟ یعنی علم محمدا القرآن۔ حضور علیہ الصلوۃ والسلام۔ امام ساوی تہِ لیکھان یی، انا آسہِ، تمہِ کِس اینڈس ہٮ۪کو نہٕ أسۍ عمرن در عمرن تہِ وٲتِتھ۔ یہِ آوا تۄہہِ سمجھ؟ اللهم صل وسلم على سيدنا ومولانا وعلى آل۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع، صلوا عليه. اللهم صل وسلم على ومولانا وعلى آل. وبارك وسلم عليهم. تۄہہِ آیا کتھ سمجھ؟ یہِ کٔر مےٚ گۄڈٕنِچ کتھ تۄہہِ عرض، یہِ تھٲیِو تُہۍ ذہنس۔ تہٕ سُہ سورُے قرآن ہیٚچھنو پروردگارن تاجدار۔ امیُک مطلب گوٚو سورُے علم آو تاجدارس منٛز۔ شاباش، سورُے علم آو تاجدارس منٛز۔ کیازِ قرآنس منٛز چھُ سورُے علم۔ سُہ سورُے علم ہیٚچھنو پروردگارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سمجھ آوا؟ وۄنۍ وٕچھِو تُہۍ، أسۍ ہٮ۪کو یِتھ پٲٹھۍ ؤنِتھ، خاموش قرآن چھُ کِتاب۔ یہِ ما چھُ یِتھ پٲٹھۍ کتھٕ کران؟ سورُے چھُ قرآنٕے، مگر یِتھ پٲٹھۍ ما چھُ کتھ کران؟ خاموش قرآن، یہِ چھُ کِتاب، اور بولتا قرآن چھُ مصطفیٰ۔ پریکٹیکل قرآن چھُ مصطفیٰ۔ عملی اگر قرآنِ مجید وٕچھُن چھُ، سُہ چھُ مصطفیٰ صلی اللہ علیہ وسلم۔ سمجھو تُہۍ وۄنۍ، قرآنِ مجید یُس چھُ، حدیث پاکس منٛز چھُ آمُت، حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ روایت کران، یہِ چھُ واریاہن کتابن منٛز یہِ حدیث آمُت۔ فرماوان، فرمو جناب رسول اللہ صلی اللہ علیہ وسلمو، انزل القرآن على سبعة احرف، قرآنِ مجید آو ستن حرفن منٛز نٲزِل کرنہٕ۔ کٔژن؟ ستن حرفن منٛز آو قرآنِ مجید نٲزِل کرنہٕ، ستن حرفن منٛز۔ یہِ چھنہٕ پتہ ستھ حرف کیٛاہ گوٚو؟ اتھ چھِ تفصیٖل، اتھ چھِ شرح، مےٚ چھُنہٕ یہِ بحث کرُن کینٛہہ۔ ستھ حرف گوٚوا ستھ قرأتہٕ؟ ستھ حرف گوٚوا ستھ لغتہٕ؟ ستھ حرف کیٛاہ گوٚو؟ مےٚ چھِنہٕ یہِ تفصیٖل کرٕنۍ وٕنکیٚس کینٛہہ۔ فرمووُکھ، لکل حرف منها ظہر و بطن، او کما قال علیہ الصلوۃ والسلام۔ فرمووُکھ، پرٛٮ۪تھ کُنہِ حرفس چھُ اکھ ظٲہِر، بیٛاکھ بٲطِن۔ شاباش۔ اکھ چھُ پرٛٮ۪تھ کُنہِ حرفس۔ سمجھ چھا یِوان؟ غور کٔرۍزیو۔ قرآنس منٛز چھُ، یہِ گوٚو حدیث، پرٛٮ۪تھ کُنہِ حرفس چھُ اکھ۔ بیٛاکھ بٲتھ۔ قرآنس منٛز چھُ آیات محکمات۔ قرآنِ مجیدس منٛز ہسا چھِ محکم آیتہٕ، یِمن ہُنٛد معنی صاف صاف چھُ، یہِ زن پرٛٮ۪تھ کٲنٛسہِ سمجھ چھُ یِوان۔ یہِ گوٚو آیتن ہُنٛد اکھ قٕسم۔ ہُہ تھٲیزیو ذہنس منٛز حدیث، قرآن کِس پرٛٮ۪تھ حرفس چھُ اکھ ظٲہِر، بیٛاکھ باطن۔ امہِ پتہٕ تھٲیزیو یہِ قرآنِ مجیدُک مقام ذہنس منٛز۔ قرآنس منٛز چھِ کینٛہہ آیات محکم، تِمن چھِ ونان محکمات۔ و اخر متشابہات، کینٛہہ آیتہٕ چھِ متشابہات۔ کینٛہہ آیتہٕ کیٛاہ چھِ؟ محکم آیتہٕ کم گٔے، یِمن ہُنٛد معنی سٲری سمجھن۔ متشابہات گوٚو، یِمن ہُنٛد معنی نہٕ سمجھی کانٛہہ۔ یِمن ہُنٛد معنی نہٕ، تِم گٔے متشابہات۔ تِم گٔے متشابہات۔ سمجھ چھا یِوان؟ قرآن چھُ ونان، عوامس منٛز ہسا چھُ متشابہات آیت سُے تُلان تہٕ کران بیان، کڑان پنُن پنُن معنی، یُس ہسا ییٚمہِ سٕنٛدِس دِلس حجر چھُ آسان، زیغُن، ییٚمہِ سٕنٛدِس دِلس حجر چھُ آسان، سُے چھُ یِمو متشابہات آیتو سۭتۍ فتنہٕ تُلان۔ کیازِ متشابہات آیتن ہُنٛد معنی ہیٚکہِ نہٕ سمجھتھٕے کانٛہہ۔ کتھ چھا سمجھ یِوان؟ متشابہات آیتن ہُنٛد معنی ہیٚکہِ نہٕ سمجھتھٕے کانٛہہ۔ گوٚو، قرآنس منٛز چھِ کینٛہہ آیات تِمہٕ یِمن ہُنٛد معنی سارنٕے سمجھ، تِم گٔے محکمات۔ کینٛہہ چھِ تِم یِمن ہُنٛد معنی نہٕ سمجھی کٲنٛسہِ، تِم گٔے متشابہات۔ اور پرٛٮ۪تھ کُنہِ حرفس چھُ اکھ ظٲہِر۔ کٔژ حظ درجہٕ گٔے؟ ژور۔ پرٛٮ۪تھ کُنہِ حرفس ظٲہِر باطن گٔے زٕ، ظٲہِر تہٕ باطن۔ اور کینٛہہ آیات چھِ محکمات، یِمن ہُنٛد معنی سارنٕے چھُ سمجھ یِوان۔ کینٛہہ آیات چھِ متشابہات، یِمن ہُنٛد معنی نہٕ سمجھٲنی چھُ کانٛہہ۔ تۄہہِ آوا سمجھ مےٚ کیٛاہ کوٚر عرض؟ تُہۍ تھٲیِو اَکہِ لَٹہِ سٲری توجہ۔ اگر نہٕ تۄہہِ أتھۍ پٮ۪ٹھ کٲنٛسہِ سمجھ آو، بوٗزِو مےٚ کیٛاہ کوٚر عرض۔ مےٚ کٔر تۄہہِ کَتھ گۄڈٕنٮ۪تھ عرض، اَسہِ حظ چھُ مُسلمانَن، اَسہِ پَزِ عقیٖدٕ تھاوُن دِلَس کھٔنِتھ، سٲنِس نبی صٲبَس ہیوٗ نہ اوس کانٛہہ، نہ چھُ کانٛہہ تہٕ نہ آسہِ کانٛہہ۔ یِم تِمن کمالات چھِ، یُس تِمن مقام چھُ، یۄس تِمن شان چھِ، یِم تِمن فضٲیِل چھِ، تِمن نہ حظ ہٮ۪کو نہٕ أسۍ اَنٛد وٲتِتھ۔ یِہے کتھ کھوٗج مےٚ أکِس اندازس منٛز۔ مےٚ کوٚر تۄہہِ عرض، یُس قرآن حظ ٹٲٹھِس نبی صٲبس دِنہٕ آو، ٲخری معجزٕ، اتھ قرآنس تہِ نہ حظ چھُنہٕ اَنٛد، اتھ منٛز حظ چھُ سورُے آمُت بیان کرنہٕ، اتھ نہ حظ ہٮ۪کو نہٕ أسۍ اَنٛدس وٲتِتھ کینٛہہ۔ پتہٕ کوٚر مےٚ تۄہہِ عرض، قرآنِ مجیدُک بیان حظ آو ہیٚچھناونہٕ جناب محمد رسول صلی اللہ علیہ وسلم۔ گوٚو قرآنُک سورُے علم حظ آو تاجدارِ کائنات علیہ الصلوۃ والسلامن منٛز۔ وۄنۍ چھُس بہٕ تۄہہِ امہِ پتہٕ عرض کران، قرآنِ مجیدس حظ چھِ درجات۔ سٲری تھٲیِو توجہ، کتھ گژھِ سمجھِنۍ۔ قرآنِ مجیدس کیٛاہ چھِ درجات؟ کینٛہہ آیتہٕ چھِ تِمہٕ یِم سارنٕے چھِ، وۄنۍ تُلہٕ بہٕ یِتھے پٲٹھۍ یہِ۔ یِتھ پٲٹھۍ نبی صٲبُن ماجہِ زیوٚن آو سارنٕے اَتھِ۔ یُس قرآن نبی صٲبس دِنہٕ آو تہٕ ییٚمہِ قرآنُک پریکٹیکل نبی صٲبُن وجوٗد چھُ، تتھ قرآنس حظ کینٛہہ آیت تِم یِم سارنٕے سمجھ یِوان۔ نبی صٲبس حظ سُہ وجوٗد، امہِ وجوٗدُک ظٲہِر حظ سُہ ظٲہِر، یہِ حظ سارنٕے اتھِ یِوان۔ یہِ حظ ابو جہلس تہِ اتھِ یِوان۔ یہِ حظ عبداللہ بن ابیس، رئیس المنافقینس تہِ اتھِ یِوان۔ منافقن یُس سردار چھُ۔ تۄہہِ چھا توجہ؟ کینٛہہ آیات چھِ تِم یِمن ہُنٛد معنی نہٕ زانی کانٛہہ۔ یہِ گوٚو دوٚیِم درجہٕ قرآنس یُس بہٕ عرض چھُس کران۔ تہٕ تاجدارس یُس وجوٗد چھُ، اتھ چھِ چھِ پردٕ، یِمن پردن منٛز یُس حقیقت چھِ تاجدار سٕنٛز، یِتھ پٲٹھۍ قرآنٕکۍ کینٛہہ آیات یِم یِن نہٕ سمجھی کٲنٛسہِ، یِتھے پٲٹھۍ یی نہٕ سۄ تاجدار سٕنٛز حقیقت تہِ سمجھی کٲنٛسہِ۔ تتھ چھُنہٕ احاطے، تتھ چھُنہٕ شُمارٕے، تتھ چھُنہٕ ادراکٕے، تتھ چھُنہٕ تصورٕے۔ أسۍ چھِ تتہِ عٲجِز۔ یِتھے پٲٹھۍ چھُ قرآنِ مجیدس منٛز پرٛٮ۪تھ کُنہِ حرفس ظٲہِر تہِ تہٕ باطن تہِ۔ یِتھے پٲٹھۍ چھُ تاجدار سٕنٛدِس وجوٗدس ظٲہِر تہِ تہٕ باطن تہِ۔ یِتھے پٲٹھۍ چھُ قرآنس منٛز بیٛاکھ درجہٕ، حروفِ مقطعات، الف لام میم، یا بیٚیِس جایہِ چھُ الف لام را، یا بیٚیِس جایہِ چھُ کاف، یا بیٚیِس جایہِ چھُ نون، یا بیٚیِس جایہِ چھُ حا میم، بیٚیِس جایہِ چھُ یاسین، بیٚیِس جایہِ چھُ کاف ہا یا عین صاد۔ یِم گٔے حروفِ مقطعات، یِمن ہُنٛد معنی چھُ علماء بیان کران، مگر عقیدٕ کیٛاہ چھُ یِمن متعلق تھاوُن؟ عقیدٕ چھُ تھاوُن، علماء یہِ یِمن حروفن ہُنٛد معنی کوٚر بیان، تہِ ہیٚکہِ تہِ ٲسِتھ، ہیٚکہِ تہِ نہٕ ٲسِتھ۔ تہِ تِتھے پٲٹھۍ یِم باطنُک سفر چھِ کران، یِم نبی سٕنٛز پہچان چھِ یژھان، یِم نبی سٕنٛدِس روحٲنی وجوٗدس کُن چھِ یژھان گژھٕنۍ، تِمو منٛز تہِ چھِنہٕ سٲری اند واتان کینٛہہ۔ تِمو منٛز تہِ چھُ یِوان نبی سُنٛد اکھ درجہٕ سُہ اَتھِ، ییٚلہِ تِم بیان چھِ کران، علماء دپان یِتھ پٲٹھۍ قرآنس متعلق چھُ، حروفِ مقطعاتن متعلق ہیٚکہِ تہِ یہِ معنی ٲسِتھ، کِہیٖنۍ تہِ ہیٚکہِ نہٕ ٲسِتھ۔ یِتھے پٲٹھۍ چھُ نبی سُنٛد وجوٗد یوٗتاہ سرٛنٮ۪ر، یوٗتاہ وُسعت، ییٖژاہ کٲینات، توٚتن چھِ کینٛہہ واتان، یہِ تِم بیان چھِ کران، تہِ ہیٚکہِ تہِ ٲسِتھ، ہیٚکہِ تہِ نہٕ ٲسِتھ۔ نبی سُنٛد اصل مقام ناو نہٕ شوٗشا سمجھ کٲنٛسہِ۔ یا چھُ بالائے عقل۔ اتہِ چھُ بس عقیٖدٕ تھاوُن یُتُے، نہ اوس تِمن ہیوٗ کانٛہہ، نہ چھُ تِمن ہیوٗ کانٛہہ، نہ آسہِ تِمن ہیوٗ کانٛہہ۔ یِتھ پٲٹھۍ قرآن کتابن منٛز بے مثال، تِتھے پٲٹھۍ تاجدار انسانن منٛز بے مثال۔ یِتھ پٲٹھۍ قرآنس درجات، تِتھے پٲٹھۍ تاجدارس درجات۔ یِتھ پٲٹھۍ قرآنس ظٲہِر تہٕ باطن، تِتھے پٲٹھۍ تاجدارس ظٲہِر تہٕ باطن۔ یِتھ پٲٹھۍ قرآنِ مجیدس کینٛہہ آیات سارنٕے یِوان سمجھ، تِتھے پٲٹھۍ یِوان سارنٕے سمجھ نبی صٲب گوٚو والدس تولد۔ یِتھ پٲٹھۍ قرآنس منٛز کینٛہہ آیات، یِمن ہُنٛد معنی أسۍ ونو حروفِ مقطعات، ہیٚکہِ تہِ ٲسِتھ، ہیٚکہِ تہِ نہٕ ٲسِتھ۔ یِتھے پٲٹھۍ تاجدار سٕنٛز سۄ شان ییٚلہِ بیان یی کرنہٕ، أسۍ ونو ہیٚکہِ تہِ ٲسِتھ، ہیٚکہِ تہِ نہٕ ٲسِتھ۔ امہِ اپور چھُ کیٛاہ تانٮ۪تھ۔ کینٛہہ آیات چھِ تِم قرآنس آیات متشابہات، یِمن ہُنٛد معنی زانی نہٕ کانٛہہ سوائے خدا۔ یِتھے پٲٹھۍ زانہِ نہٕ تاجدار سٕنٛدِس حقیقتس تہِ کانٛہہ سوائے خدا۔ تمے چھُ ضروٗری یہِ عقیٖدٕ تھاوُن کہ آقا بے مثل ہے، آقا بے مثل، بے مثال ہے۔ وٕچھِو حض، اَسہِ تہِ چھُ یِوان عٲرق، تِمن تہِ آو پسیٖنَے مُبارک۔ مگر تتھ پسیٖنَے مُبارکس چھِ تیٖژ خوشبوٗ، ییٖژ نہٕ عربس منٛز کُنہِ عطرے ٲس۔ فرق کۭژاہ آیہِ؟ وۄنۍ ما چھِ مثل؟ وۄنۍ ما چھِ مثال؟ یہِ چھُ وجوٗدِ پاک پردن منٛز۔ کمن منٛز؟ صوفیاء کرام چھِ فرماوان، تاجدار سٕنٛدِس وجوٗدس چھِ 70,000 پردٕ۔ کٔژ ساس؟ تِموٕے صوفیاء کرامو منٛز چھِ اکھ ہستی، شیخ عبدالعزیز دباغ رحمۃ اللہ تعالیٰ علیہ۔ تِہنٛز چھِ کتاب الابریز۔ ابریز چھِ ونان عربی پٲٹھۍ کُندنس۔ تِم چھِ تتھ منٛز لیکھان، اگر ہسا نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد نوٗرِ پاک بے پردٕ، بے حجاب، بے نقاب گژھِ، پتہٕ یی عرشس پٮ۪ٹھ تھاونہٕ، لذاب، عرش تہِ پِگلہِ، عرش تہِ پِگلہِ۔ تو دوستو، جوانو، محترم بھائیو، 2 بجے، بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ مےٚ یۄس کتھ تۄہہِ آز سمجھاونٕچ کوٗشش کٔر، سۄ ٲس یِہے کتھ کہِ سانٮ۪ن دِلن منٛز گژھِ یہِ کھٔنِتھ آسُن، یِتھ پٲٹھۍ قرآنِ مجیٖد چھُ بے مثال، یِتھے پٲٹھۍ چھُ سون نبی تہِ بے مثال۔ وصلى الله وسلم على سيدنا ومولانا محمد وعلى آله.